وعلیکُم، مےٚ چھُ ناو عاشق حُسین رٲتھر، ولدِ غلام قٲدِر رٲتھر، بہٕ چھُس بَسان بۄنہٕ پَرَن. تہٕ اَسہِ چھُ ییٚمہِ آبٕچ زَبردست قٕلت، مطلب پرابلِم. یہِ پرابلِم چھِ کیازِ کہِ یہِ چھُ گنٛدٕ آب یِوان. اگر تُہۍ وٕچھو ییٚتہِ پَبلِک پوسٹن پٮ۪ٹھ تہِ یا أنٛدرۍ کٮ۪ن أنٛدرِمٮ۪ن نَلکَن پٮ۪ٹھ تہِ یِم زَن مطلب وٕنکیٚس چھِ چَلان تِم چھِ بِلکُل خراب آب چھِ تَمہِ منٛز وَسان. اَسہِ کَرے اَمہِ برونٛٹھ تہِ کَمپٕلینٹ. اَسہِ اوس ییٚتہِ چَلان بیک ٹُو وِلیج پروگرام. یِم اَسہِ تَمہِ دۄہ رِپرٛزنٹیٹِو صاحب ٲسۍ اَتہِ، اَسہِ کَرے تِمن تہِ کَمپٕلینٹ. تَمہِ ساتہٕ تَتنَس تِمن برونٛٹھ کَنۍ کَمپٕلینٹ، تِمو بُلوو جے ای صٲب، فون کوٚرُکھ جے ای صٲبَس، مگر جے ای صٲب آو نہٕ کینٛہہ. جے ای صٲبَن دِژ ژھٮ۪پ، اَمہِ دوٚپ تٔمۍ دِژ کَتان دَس ژھٮ۪پ، تھوٚوُن سُچ آف. سُہ نَسا آو نہٕ پَتہٕ توٚتنَس کینٛہہ. یِم اَسہِ یَپٲرۍ فِلٹَر چھِ لیبَر ؤرکَر، تِمَن تہِ ہَسا ووٚن اَسہِ تِم چھِ مٔنٛزۍ دِوان کُنہِ ساتہٕ نظرا. اَسہِ چھِ نَلکہٕ یَپٲرۍ مطلب یِم تہِ گژھان لیٖک یا کینٛہہ معموٗلی. اَسہِ چھِ پٮ۪وان پانَے سَمبالٕنۍ. أسۍ چھِ پانَے مطلب یہِ تہِ کَران وۄنۍ. أسۍ چھِ بٮ۪مار. مطلب اگر تُہۍ وٕچھو ییٚتہِ چھِ بَچہِ پٮ۪ٹھ مطلب سٲری بٮ۪مار، بُزَرٕگ تامَتھ سٲری چھِ بٮ۪مار ییٚتہِ، زَبردَست بٮ۪مار پٮ۪وان اَمہِ آبہٕ سۭتۍ. تہٕ تُہۍ تہِ اگر پانہٕ وٕچھو، مطلب اگر تِم تہِ یِن پانہٕ تِم دِنۍ ییٚتٮ۪ن نظر، تِم وٕچھن آب کیُتھ چھُ خراب. اَتھ منٛز چھُ مطلب زَبردَست ژھۄٹھ. یِمَن چھُ مطلب یِم ویسٹیج پایپہٕ چھِ آسان لُکَن مطلب گَرَن منٛز، تِم چھِ أتھۍ آبَس منٛز سُے آب چھِ أسۍ چٮ۪وان. أسۍ چھِ کالہٕ تہِ پٮ۪وان بٮ۪مار، صُبحَس تہِ بٮ۪مار پٮ۪وان. اَتہِ چھُنہٕ کٕہٕنۍ اَکھ ٹھیٖک گژھان. تہٕ بَرا بیٚیہِ چھِ اَسہِ یی حظ، اگر اَتہِ نَس یہِ فِلٹریشَن پٕلانٛٹ یِمو بَنومُت چھُ، اَتھ اگر کَرورَن منٛز رۄپیہِ چھِ لٔجمٕتۍ، تہٕ یہِ کیٛازِ چھُ اَتہِ نَس ڈِس فَنٛگشَنَل؟ اگر یہِ فَنٛگشَنَل آسہِ ہا مطلب اَتہِ گژھِ ہا فِلٹَر آب، اَسہِ گژھِ ہا نہٕ پرٛابلِم کینٛہہ. تہٕ سُہ چھُ بِلکُل ڈِس فَنٛگشَنَل. تۄہہِ وٕچھو پانہٕ تہِ، تۄہہِ آو توٚتنَس پانہٕ تہِ، سُہ چھُ ڈِس فَنٛگشَنَل. سُہ پایپ چھُ وٲلِتھ کۄلہِ منٛز، تہٕ یُس اَسہِ یہِ فِلٹریشَن پٕلانٛٹ چھُ یہِ چھُ ڈِس فَنٛگشَنَل کوٚرمُت بِلکُل. تہٕ مگر یہِ چھُ یِہٕنٛدِ جے ای سٕنٛدۍ یا مطلب اَسہِ مطلب بٔڑۍ بٔڑۍ حُکام چھِ، یہِ چھُ یِمنٕے مطلب پرٛابلِم کوٚرمُت. یِہٕنٛدِ یِمَن چھِ پانہٕ ؤنۍ کَتھ، یِمو ژھٕنمٕژ ڈِس فَنٛگشَنَل کٔرِتھ. اَمہِ برونٛٹھ تہِ ووٚن اَسہِ، یِمو دوٚپ اَسہِ دِمو کَمہِ تَل لاینہِ پٮ۪ٹھ اَسہِ آب، کَمہِ تَل لاینہِ پٮ۪ٹھ آب. آز گٔے یِمَن 4 ؤری وَنان، مگر اَسہِ چھُنہٕ کُنہِ لاینہِ پٮ۪ٹھ آب یِوان کینٛہہ، بٔلکہِ یِہوٚے کۄلہِ ہُنٛد آب چھُ أسۍ چٮ۪وان. أسۍ چھِ أپیٖل تِمَن یی کَران برایہِ مہربٲنی کٔرِتھ، اگر تُہۍ یِم اَسہِ آب چھِ اَسہِ چاوان، چاہے صاف، کَم اَز کَم أسۍ یہِ فیٖس تہِ چھُ بَران. اَسہِ کُس خطا کھوٚت، تُہۍ وٕچھِو سٲنۍ مطلب رٔسیٖد چھِ اَسہِ وٕنکٮ۪س موٗجوٗد. اگر أسۍ مطلب تَمہِ ساتہٕ جے آر تہِ چھِ ژَٹان، مطلب تَمہِ ساتہٕ تہِ چھِ أسۍ بَران دِوان پونٛسہٕ، فیٖس تہِ بَران مطلب ؤری پَتہٕ ؤری کَمپٕلیٖٹ. تُہۍ وٕچھِو اگر کٲنٛسہِ ییٚتہِ بقایت آسہِ، تہٕ ییٚتہِ چھُنہٕ ویسے کٲنٛسہِ بقایت، کَمپٕلیٖٹ چھِ سٲری فیٖس بَران، تہٕ آب چھُ واتان مطلب یہِ گَنٛدٕ. تہٕ أسۍ چھِ وۄنۍ یِمَن حُکامَن مہربٲنی کٔرِتھ گُزٲرِش کَران بَر مہربٲنی کٔرِتھ سٔنۍتو یَتھ گامَس چھِ سانٮ۪ن. یِم چھِ گام 2-4 اَسہِ یور، 5-7 واڈ چھِ أسۍ، یِم 7 واڈَن چھِ اَسہِ آب چَلان. تہٕ اَتھ دیٖتو مہربٲنی کٔرِتھ نظر. وٕنکٮ۪س چھُ چَلان 21 سٮ۪نچُری، مۄکلے لگ بگ لگ بگ. تہٕ ییٚتہِ گژھن یِم پرٛابلِم تقریٖباً گژھنہٕ آسنہِ وٕنکٮ۪س کینٛہہ، کیٛازِکہِ یُتھ آب أسۍ چٮ۪وان، تہٕ یُتھ آب چیٚیہِ نہٕ جانوَر تہِ، چاروٲے تہِ چیٚیہِ نہٕ یُتھ آب کینٛہہ یُتھ أسۍ چٮ۪وان چھِ. روزان وٲلۍ چھِ ڈل سیٖر. اَسہِ چھِ یہِ گُزٲرِش آمٕژ، آز 10 ؤری برونٛٹھ تہِ ووٚن اَسہِ چوٗنٛکہِ تُہۍ دیٖتو اَتھ نظر تَتھ فِلٹریشنَس، اَتھ ہَسا چھُ کۄلہِ ہُنٛد آب آسان. سُہ حظ چھُ اَتھ منٛز تھوٚمُت یِمو مطلب غرض. پَتہٕ ہَسا دوٚپُکھ اَتھ چھُ لیٖک، لِہٰذا سُہ لیٖک گوٚو نہٕ حظ آو بنٛدٕے. اَسہِ ہَسا وَنیو واریاہ لَٹہِ اَفسَرَن، یِم آیہِ تُہۍ وٕچھِو سانٮ۪ن نَلکَن منٛز کۭتیٛاہ ژٔلۍ چھِ وَسان بوٗزتا. تہٕ لِہٰذا کٔرِتھ چھِ دۄہَے یہِ 10 ؤری برونٛٹھ یہِ مۄکُر یہِ آب کھَسان، تہٕ یِہوٚے چھِ أسۍ چٮ۪وان. چوٗنٛکہِ أسۍ گٔے اَمہِ سۭتۍ وۄنۍ بٮ۪مار تہِ ییٚتہِ لُکھ بوٗزتا. تہٕ نہ أسۍ چھِ کَران یِہوٚے، اَسہِ گوٚژھ یہِ فِلٹریشَن یُن بَناونہٕ اَصٕل پٲٹھۍ، یہِ گوٚژھ فِلٹریشَن صاحب آب یُن، اَتھ گوٚژھ یُن مطلب دَوا ترٛاونہٕ. أسۍ کَران مطلب غرض یِتھَے کٔنۍ یِہوٚے آب چٮ۪مہٕ ہا صاف. یہِ آب چھُنہٕ اَسہِ زانٛہہ صافٕے یَتھ گژھان، یِم چھِ اَسہِ یِہوٚے آب، پَنٕنُے آب یِہوٚے بَنان اَتھ. تہٕ اَتھ منٛز چھُ مطلب غرض اگر تُہۍ آز تہِ دِوان نظر اَتھ منٛز کوٗتاہ موٚل چھُ آسان. اَسہِ چھُ یِہوٚے بیٚیہِ مطلب گُزٲرِش وَنٕنۍ، چوٗنٛکہِ أسۍ چھِ ییٚتہِ بٮ۪مار گژھان بوجہ اَمے آبہٕ سۭتۍ. اَسہِ چھُ وۄنۍ گُزٲرِش یِہوٚے وَنُن، تِکیٛازِ تُہۍ تہِ واتنٲیِو یہِ کَتھ مطلب غرض اَفسَرَن نِش، چوٗنٛکہِ یہِ آب گوٚژھ وٕنکٮ۪ن فِلٹریشَن کَرُن. أسۍ کَرہو نہٕ مطلب أسۍ پٮ۪مہٕ ہَن ییٚتہِ بٮ۪مار وٮ۪مار کینٛہہ. اَسہِ چھِ ییٚتہِ تَف کھَسان، تۭر کھَسان، اَمے آبہٕ سۭتۍ چھِ أسۍ بٮ۪مار گژھان، چوٗنٛکہِ أسۍ چھِ مُکرٲت آب ییٚتہِ گَرٕ چٮ۪وان. ڈل سیٖر، مےٚ چھُ ناو محمد اشرف ٹھوکرو. اَسہِ وٲتۍ پٔتِم 10 ؤری کۄلہِ ہُنٛد آب چٮ۪وان، مۄکُر آب. وۄنۍ بَنایکھ اَتھ فِلٹریشَن، مگر سُہ چھُنہٕ مینٹین کینٛہہ، سُہ چھُ خراب گوٚمُت، سُہ چھُ لیٖک. یِم چھِنہٕ سَنان کینٛہہ. اَسہِ گٔے أسۍ چھِ فیٖس بَران، نہ چھِ سَنان کانٛہہ اَتھ نہ کینٛہہ. أسۍ چھِ مۄکُر آب چٮ۪وان. أسۍ ہے فیٖس بَران چھِ کَتھ چھِ بَران. اَسہِ گٔے تقریٖباً 10 ؤری 10 ؤری چٮ۪وان مۄکُر آب کۄلہِ ہُنٛد، ٹوٹلی نہٕ کٕہٕنۍ. مےٚ حظ کَرے واریاہ لَٹہِ، مگر سَنان چھُنہٕ اَتھ کانٛہہ ٹوٹَل. فیٖٹرو ووٚن دوٚپُکھ ہے تَتہِ حظ چھُ لیٖک گوٚمُت، تَتھ لَگہِ نہٕ تیوٗت ترٛٹھ لَگہِ نہٕ کینٛہہ، سیٖمٹَس 2-3 بیگ لَگن. تہٕ تَتھ تِم چھِنہٕ دِوان تِم چھِنہٕ سَمبالان سُہ. وٕنکٮ۪س چھُ یِہوٚے کۄلہِ ہُنٛد آب چٮ۪وان، بیٚیہِ اَنان لیٚدٕر پٮ۪ٹھ.